اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Class third, subject Kashmiri. پیارے بچو، سون موضوع چھُ درگُزر۔ پیج نمبر کٔڑِو 49۔ سٲری کٔڑِو، غورٕ سان وٕچھِو۔ درگُزر۔ گۄڈٕ پَرٕ بہٕ ییٚمہِ پٮ۪ٹھ کَنۍ کینٛہہ وٲڈ، تُہۍ بوٗزِو غورٕ سان۔ پیغمبر۔ پیغمبر گوٚو رسوٗل، یُس خۄداے سُنٛد پیغام واتناوان آسہِ۔ درگُزر۔ درگُزر گوٚو معاف، معاف کَرُن، معاف کَرُن وول۔ جٲہِل۔ جٲہِل گوٚو اَن پَڑھ۔ جٲہِل گوٚو اَن پَڑھ۔ شفیق۔ شفیق گوٚو ہمدرد۔ شفیق گوٚو ہمدرد۔ پیغمبر۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوٗک کران۔ دَپان، پیغمبر حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوٗک کران۔ یِم ٲسۍ دوستن گٔیاو ٲسۍتھٕے، دوستن سۭتۍ گٔیاو رُت سلوٗک ٲسۍتھٕے، دُشمنن سۭتۍ تہِ ٲسۍ یِم رُت سلوٗک کران۔ مکہ شریفس منٛز ٲس گۄڈٕ گۄڈٕ واریاہ جٲہِل لُکھ حضرت محمد صلی اللہ علیہ وسلم صٲبس دُشمن۔ تِمن منٛز ٲس اکھ بُڈٕ تہِ۔ دَپان، مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ اَن پَڑھ، جٲہِل۔ تَتہِ ٲسۍ، تِمن منٛز ٲس اکھ بُڈٕ تہِ۔ یہِ تہِ ٲس اَن پَڑھ اکھ، جٲہِل اکھ۔ أمِس بُجہِ ہٕنٛدِ مکان کِنۍ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان گژھان۔ یِم ٲسۍ اَپٲرۍ اکثر یِوان گژھان۔ جٲہِل بُڈ ٲس دۄہے زٲنِتھ مٲنِتھ گرُک ژھۄٹھ یِمن پٮ۪ٹھ دٲرِتھ دِوان۔ دَپان، یہِ جٲہِل بُڈ یُس ٲس، یہِ اَن پَڑھ بُڈ، یہِ ٲس یِمن پٮ۪ٹھ زٲنِتھ مٲنِتھ ژھۄٹھ دِوان پٮ۪ٹھٕ دٲرِتھ۔ اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲب اَپٲرۍ درٛاے، ژھۄٹھ دیُت نہٕ کٲنٛسے دٲرِتھ۔ دَپان، اَکہِ دۄہ درٛاے حضرت محمد صلی اللہ علیہ وسلم اَپٲرۍ، تہٕ اَتہِ دیُت نہٕ کٲنٛسے ژھۄٹھ، دیُت نہٕ دٲرِتھ۔ تِمن گوٚو خیال، اما آز کون دیُت بُجہِ ژھۄٹھ دٲرِتھ؟ تِمن گوٚو پانسٕے خیال کہِ آز دیُت نہٕ بُجہِ ژھۄٹھ دٲرِتھ کِہیٖنۍ۔ خبر خٲرٕے چھُسا، خبر خٲر چھُسا؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین، یِمو پرٛژھُکھ تِہنٛدٮ۪ن ہمساین۔ تِمو کوٚرُکھ عرض، یا رسول اللہ، بُڈ چھِ سخت بٮ۪مار۔ تِمو کوٚرُکھ عرض، تِمو ووٚنہَکھ واپس در جواب، یا رسول اللہ، بُڈ چھِ سخت بٮ۪مار۔ تہٕ پیج نمبر 50 کٔرِو۔ یہِ بوٗزِتھ ژاے شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم صٲب بُجہِ خبر اتر پرٛژھنہٕ باپتھ تسُنٛد گرٕ۔ بُڈ ٲس دگ للوان، یام حضرت محمد صلی اللہ علیہ وسلم صٲب شاندس پٮ۪ٹھ تشریف تھٲوِتھ وُچھُن، سُہ گٔے شرمند۔ ودان ودان کوٚرُن عرض، دَپان، یِم ژاے یِمن خبر اتر پرٛژھنہٕ خٲطرٕ، گٔے تِہُنٛد گرٕ، بُجہِ ہُنٛد گرٕ، تہٕ اَتہِ وُچھِن بُڈ سخ دگ للواوان۔ یِمو کوٚرُکھ، یُتھُے یام یہِ بُجہِ وُچھ شاندس پٮ۪ٹھ، یہِ گٔے شرمند، یہِ گٔے واریاہ شرمند۔ ودان ودان کوٚرُن عرض، یا رسول اللہ، شوٹھ چھَنہٕ معٲفی لایق، تُہۍ کٔرِوا میٲنۍ دُشمنی تہِ درگُزر؟ أمۍ ووٚن أمۍ بُجہِ یِمن، دوٚپنَس، یا رسول اللہ، شوٹھ چھَنہٕ معٲفی لایق تہِ کِہیٖنۍ، تُہۍ کٔرِوا میٲنۍ دُشمنی درگُزر؟ شفیق پیغمبرن فرموو، آ، کیٛازِ نہٕ؟ شفیق پیغمبرن ووٚننکھ واپس جواب کہِ، آ، کیٛازِ نہٕ؟ مےٚ دِژمَے ژےٚ معٲفی، مےٚ دِژمَے ژےٚ معٲفی۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اِسلام قبوٗل۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اِسلام قبوٗل۔ یہِ کٔرۍزیو سٲری یاد، بیٚیہِ لیکھزیو کاپی پٮ۪ٹھ۔ پگاہ لیکھو أسۍ یِم سوال۔ باقٕے وسلام۔